ییٚمِس اُمتیَس زٕ بیٚنہِ سوزٕ پروردگارن، ییٚمِس بٲیِس زٕ بیٚنہِ سوزٕ رب العالمینن، اور یِمن بیٚنٮ۪ن سۭتۍ کوٚرُن رُت سلوٗک، یِمن سۭتۍ اوس فونس پٮ۪ٹھ صلاح کلک، یِمن اوس خبر گیری کران، یِمن اوس پرٛژھنہٕ خٲطرٕ گژھان تیار۔ باین تہٕ بیٚنٮ۪ن ہُنٛد رِشتہٕ۔ جامع اہل حدیث شیر باغس یُن گوٚو مبارک، قیام اللیل کرُن گوٚو مبارک، لیکن اگر بیٚنہِ کٔر شکایت، مولوی صٲب، أمِس حظ بٲیِس حظ گوٚو رٮ۪تھ سون گرٕ یِنسٕے، أمِس حظ گٔے زٕ رٮ۪تھ مےٚ سۭتۍ کلام کرنسٕے، یہِ حظ ییٚلہِ بہٕ یپٲرۍ چھُس وتہِ پکان، یہِ حظ میون بوے وتھ ڈالان، یہِ نہ حظ مےٚ سۭتۍ کلام کران۔ لیکن فرمو رسول کریمن صلی اللہ علیہ وسلمن، ییٚمِس زٕ بیٚنہِ آسن، پتہٕ کرِ یِمن سۭتۍ رُت کلام، پتہٕ کرِ یِمن سۭتۍ میچھر، پتہٕ کرِ یِمن سۭتۍ وۄتھٕ بیٹھ، پتہٕ آسہِ یِمن پرٛژھٕ غٲر تھاوان۔ بہٕ چھُس ہمیشہِ یہِ ونان، ییٚلہِ یِمن بیٚنٮ۪ن رۄخصتی گژھان، پتہٕ تِمن تمہ آسان، واے کرِ نا بوے فون۔ پتہٕ آسان یِم بیٚنہِ انتظار کران، ییٚلہِ فونس رنگ گژھان، دپان شاید پیٚیس بٲیِس یاد۔ لیکن أمِس بٲیِس نہٕ، یہِ نہٕ ٹس سے مس تہِ گژھان۔ پتہٕ أمِس اکھ آش تہٕ اُمید آسان، ییٚلہِ شوالُک ژٔنٛدٕر نیران، امہِ ساتہٕ چھِ أمِس آش پٲدٕ گژھان، اُمید پٲدٕ گژھان۔ دپان ابا جان اوسُم پرٛژھان، سُہ درٛاو دُنیا منٛز، مول اوسُم پرٛژھان، سُہ درٛاو دُنیا منٛز، وۄنۍ چھُ بوے، شاید ما پیٚمس بہٕ آز یاد۔ یہِ آسان کران شوالُک ژٔنٛدٕر وٕچھِتھ اندرٕ نٮ۪بر، نٮ۪برٕ اندر۔ ییٚلہِ أمِس خاندار کران سوال، زوجا، ازے خوشی ہُنٛد وقت، ژٕ کیازِ اندرٕ کران نٮ۪بر، نٮ۪برٕ کران اندر؟ أمۍ سُنٛد جواب چھُنہٕ کِہیٖنۍ آسان۔ یہِ چھِ آسان أنٛدٕرۍ دم پھٔٹۍ گٔمٕژ، یہِ نہٕ خاندارس تہِ پنُن راز باوان۔ لیکن پتہٕ چھِ یہِ مجبوٗر گژھان، اور ییٚلہِ سرِ پٮ۪ٹھ سہلاب گژھان، پتہٕ چھُ أمِس چشمہٕ اوش وسان، خاندارس ونان دبی آوازِ منٛز، دپان چھس، بہٕ گویس آز بٲیِس تہِ مٔشِتھ، شوالُک ژٔنٛدٕر درٛایاو، مےٚ ٲس آش تہٕ اُمید، آز رٮ۪تھ زٕ رٮ۪تھ گژھنہٕ پتہٕ، آز کرِ ضروٗر فون مےٚ بوے، لیکن آز تہِ گوٚو نہٕ میٲنِس بٲیِس گوارٕ مےٚ فون کرنہٕ خٲطرٕ۔ صدا بوزُم خداوندا، گناہگارا بہٕ بردر آس۔ صدا بوزُم خداوندا، گناہگارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن کُن، قرض دارا بہٕ بردر آس۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لُکو تہِ ہیوٚت وۄنۍ دوٗر۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لُکو تہِ ہیوٚت وۄنۍ دوٗر۔ شفا سوزُم شفا خانَے، بیمارا بہٕ بردر آس۔ شفا سوزُم شفا خانَے، بیمارا بہٕ بردر آس۔ شیطانن مےٚ وتھ ڈٲلِتھ، اسلام نِش کوٚرنس دوٗر۔ شیطانن مےٚ وتھ ڈٲلِتھ، اسلام نِش کوٚرنس دوٗر۔ صراطِ مستقیم ہاوُم، عیبدارا بہٕ بردر آس۔ صراطِ مستقیم ہاوُم، عیبدارا بہٕ بردر آس۔ مےٚ روٚٹمُت چھُم یہِ غم أنٛدری، اما کر کیٛاہ بہٕ منٛز قبرے۔ مےٚ روٚٹمُت چھُم یہِ غم أنٛدری، اما کر بہٕ کیٛاہ منٛز قبرے۔ وٕچھِتھ عملن پننٮ۪ن کُن، خطا کارا بہٕ بردر آس۔ وٕچھِتھ عملن پننٮ۪ن کُن، خطا کارا بہٕ بردر آس۔ صدا بوزُم خداوندا، گناہگارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن کُن، قرض دارا بہٕ بردر آس۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، ییٚمۍ رب العالمینن اَسہِ توفیق کوٚر عطا۔ دوٗر دراز بستیو پٮ۪ٹھ، بالخصوص جوان طبقہٕ، جامع اہل حدیث شیر باغس اندر قیام اللیل کرنہٕ آمٕتۍ۔ اے عرشہِ والہِ آگہٕ، یِم جوان چھِ دوٗر دراز بستیو پٮ۪ٹھ آمٕتۍ۔ یِمو چھُ پنُن آرام تروومُت، یِمو چھُ پنُن ٹھِکانہٕ تروومُت، یِمو چھُ پنُن گرٕ بار تروومُت۔ یِم سٲری چھِ آمٕتۍ چٲنِس گرس اندر۔ حاجات چھِ مختلف۔ کانٛہہ چھُ قرض دار، کانٛہہ چھُ بیمار، کٲنٛسہِ چھُ بدل کانٛہہ مسلہٕ۔ اے عرشہِ والہِ آگہٕ، یتھ رٲژ ہٕنٛدِس پہرس اندر، کیازِ ژےٚ چھُتھ ووٚنمُت، بہٕ چھُس آسان آسمانہِ اولس پٮ۪ٹھ۔ ژےٚ چھُتھ ووٚنمُت، ییٚلہِ حض یِم چٲنۍ اُمتی، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ چٲنۍ یِم اُمتی چھِ مےٚ آلو کران، میانہِ رۄبہٕ، بہٕ رۄب چھُسکھ دپان، کیٛاہ چھُو ضروٗرت؟ عرشہِ والہِ آگہٕ، اکھ چھُکھ آسمانہِ اولس پٮ۪ٹھ، بیٚیہِ چھِ أسۍ اُمتی رسول کریم صلی اللہ علیہ وسلم۔ عرشہِ والہِ آگہٕ، پنُن گرٕ بار ترٲوِتھ آمٕتۍ چٲنِس گرس اندر، پنٕنۍ مسٲیل ہٮ۪تھ، پنٕنۍ مشکلات ہٮ۪تھ، پنٕنۍ حاجات ہٮ۪تھ۔ پروردگارا، آز چھِ زارٕ پار کران، آز کر سانٮ۪ن گۄنہن مغفرت۔ پروردگارا، آز کر سٲنۍ حاجات روا۔ پروردگارا، یِم جوان کرُکھ آباد۔ رب العالمین، یِمن کر رٕژ زندگی عطا۔ پروردگارا، یور یِنہٕ وٲلۍ کرُکھ آباد۔ پروردگارا، کورِ مٲلۍ کرُکھ آباد۔ ربا، گوٚبرٕ مٲلۍ کرُکھ آباد۔ رب العالمین، یِم چھِ اکثر بے روزگار۔ ربا، حلال رزق کرُکھ عطا، حلال روزگار کرُکھ عطا۔ رب العالمین، ہمو تہٕ غمو نِش نجات۔ ربا، پریشٲنیو نِش نجات۔ مسلمانو، أسۍ سٲری چھِ زانان اللہ تعالیٰ سُنٛد فضل تہٕ احسان، یٲری تہٕ یاوری کٔرمٕژ رب العالمین، رنگہٕ رنگہٕ یٲری تہٕ یاوری کٔرمٕژ رب العالمینن۔ مسلمس اندر چھُ حدیث مبارک فرماوان، قال خرج رسول الله ذات يوم أو ليلة۔ دپان، راتھا بنے پننہِ حجرٕ منٛز درٛاو، پننہِ گرِ درٛاو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یور یِنہٕ والیو، احتساب کرو پننِس پانس۔ یہِ چھُ رۄب سُنٛد فضل تہٕ احسان۔ أسۍ گژھو نہٕ رۄبس مِنت تھاوٕنۍ، أسۍ گژھو نہٕ دپُن، اسہِ کوٚر کیٛاہ تام۔ فرماوان، پننہِ حجرٕ منٛز درٛاو رٲژ ہٕنٛزِ انہِ گٹہِ منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فإذا هو بأبي بكر وعمر، ملاقات گوٚو پننِس یارس ابو بکر رضی اللہ تعالیٰ عنہ، ملاقات گوٚو پننِس یارس عمر رضی اللہ تعالیٰ عنہ سۭتۍ۔ شامُک چھُ وقت۔ امہِ پتہٕ لوٚگُکھ سوال کرنہِ، پرژھنہِ لوٚگُکھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فقال ما أخرجكما من بيوتكما هذه الساعة؟ اے میانیو دۄیو ساتھیو، مےٚ ؤنۍتو، تُہۍ کیٛازِ چھِو پننہِ گرِ نٮ۪بر وٕنکٮ۪ن؟ سٲری پننٮ۪ن گرن اندر، سٲری آرامس اندر، سٲری پننِس عیالس اندر، تُہۍ زٕ صاحب کیٛازِ چھِو وٕنکٮ۪ن پننہِ گرِ نٮ۪بر؟ یہِ سوال چھُ یِوان کرنہٕ ابو بکر رضی اللہ تعالیٰ عنہس، فاروق اعظم رضی اللہ تعالیٰ عنہس۔ جواب اوس واپس، قال الجوع۔ یا رسول اللہ صلی اللہ علیہ وسلم، سانہِ گرِ نیرنُک اکوے مقصد، گرِ نہ حض اوس کِہیٖنۍ یا رسول اللہ، کِہیٖنۍ نہ حض اوس۔ بۄچھِ حض ستٲو، بۄچھِ حض کٔرۍ تنگ، امی نہ حض ٹھہرے پننِس اہل و عیالس اندر۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، ییٚلہِ یہِ بوٗز حضرت رسول اکرم صلی اللہ علیہ وسلم، واپس فرمویا، قال وأنا والذي نفسي بيده۔ اے میانیو دویو ساتھیو، اے ابو بکر رضی اللہ تعالیٰ عنہ، اے عمر رضی اللہ تعالیٰ عنہ، مہ گٔژھِو مغموم۔ اے میانیو دویو ساتھیو، تُہۍ کیازِ چھِو پریشان؟ قال وانا والذی نفسی بیدہ۔ ؤلِو بوٗزِو یورٕ وۄنۍ کتھ، مےٚ چھِ پروردگار سٕنٛزٕے، یہنٛدِس دستِ مبارکس اندر میون جانِ مبارک، لأخرجنی الذی اخرجکما۔ اے میانیو دویو ساتھیو، ییٚمۍ چیٖزن تُہۍ کٔڑِو گرِ، تٔمی چیٖزن کوٚڑ گرِ محمد رسول اللہ۔ میانیو یارو، مہ گٔژھنو ملال، مہ کٔرِو شکایت۔ مےٚ تہِ نا اوس گرِ کِہیٖنۍ، مےٚ تہِ نا اوس گرِ کِہیٖنۍ۔ امی چیٖزن کوٚڑ پننہِ گرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یہِ دُنیا چھُ نوتوان، یہِ دُنیا چھُ ناپایدار۔ اَسہِ چھُ ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ ملاقات خٲطرٕ آو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ اجازت موٚنگُن نبی رحمت صلی اللہ علیہ وسلمس، امہِ ساتہٕ اوس ترٛوومُت آرامِ مبارک۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ تشریف اوٚن، جسمِ مبارک تُل تھوٚد آرام نِش رسول کریم صلی اللہ علیہ وسلمن۔ لیکن فاروق اعظم رضی اللہ تعالیٰ عنہ جسمِ مبارکس تھلہِ تھلہِ وٕچھان حضرت رسول کریم صلی اللہ علیہ وسلمس، ییٚلہِ پننٮ۪ن چشمن سۭتۍ مشاہدٕ کران جسمِ مبارکُک، اتھ جسمِ مبارکس ٹاٹھٕکۍ نشان تٔرمٕتۍ رسول رحمت صلی اللہ علیہ وسلمس۔ اتھ جسمِ مبارکس چھِ ٹاٹھٕکۍ نشان تٔرمٕتۍ۔ یتھ ٹاٹھس پٮ۪ٹھ آرام اوس ترٲیِتھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ لیکن یہِ وٕچھن وول چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فاروق اعظمس چھُ چشمہٕ اوش وسان، یہِ منظر چھُ وٕچھان رسول کریم صلی اللہ علیہ وسلم۔ اے عمر رضی اللہ تعالیٰ عنہ، ما یبکیک؟ میانہِ یارا، چشمو کیازِ ووٚتھُے اوش؟ دوٚپُن، وسم نہ حض اوش یا رسول اللہ صلی اللہ علیہ وسلم۔ فقلت یا رسول اللہ، ان کسریٰ و قیصر فیما ہما فیہ۔ نہ حض باقی وٕچھُکھ دُنیہٕکۍ لُکھ، یِمے آرام کران، یِمنے لباس تہِ عٲلی شان، یِمنے سوٲرۍ تہِ عٲلی شان، یِمنے مکان تہِ عٲلی شان، یِمنے رہائش تہِ عٲلی شان۔ نہ حض چٲنِس جسمِ مبارکس وٕچھِم ٹاٹھٕکۍ نشان۔ وانت رسول اللہ، نہ حض تُہۍ چھِو خانہٕ مول پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یور یِنہٕ والیو، وٕچھِو، ہمت چھُ دِوان اَسہِ۔ واریاہ لُکھ آسن یِم آرامس اندر، لیکن اَسہِ ترٛوو آرام۔ أسۍ چھِ مسجد اندر، اکھ گوٚو قیام اللیل، بیٚیہِ گوٚو وعظ و نصیحت، اور وٕچھِو اجر کوتاہ دی اَسہِ پروردگار۔ بظٲہر چھِ أڑۍ یِم آرامس اندر، لیکن عمر رضی اللہ تعالیٰ عنہ فرمو جواب رسول کریم صلی اللہ علیہ وسلم، اے عمر رضی اللہ تعالیٰ عنہ، فقال اما ترضیٰ ان تکون لکم الدنیا۔ اے عمر رضی اللہ تعالیٰ عنہ، یِہنٛز ژٕ کتھ چھُکھ کران، یِمن چھُ صرف دُنیا دیُتمُت رب العالمینن۔ اَسہِ چھُ آخرت۔ سانہِ خٲطرٕ چھُ آخرت، سانہِ خٲطرٕ جنت تھوٚومُت تیار رب العالمینن۔ أسۍ چھِ جنتٕکۍ حقدار انشاءاللہ۔ اَسہِ دی ضروٗر جنت رب العالمین۔ لیکن یور یِنہٕ والیو، حدیث مبارک چھُ، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمان، ان اللہ عز وجل لیرفع درجۃ للعبد الصالح فی الجنۃ۔ شخص چھُ، أمِس چھُ جنتس اندر درجاتن اندر بلندی گژھان، درجاتن اندر یِوان تھزر تہٕ بجر عطا کرنہٕ۔ یہِ چھُ سوال کران، فیقول یا رب ان لی ہذہ، اے میانہِ رب العالمین، مےٚ کیازِ یہِ مقام یِوان عطا کرنہٕ؟ مےٚ کیٛاہ یہِ مرتبہٕ یِوان عطا کرنہٕ؟ أمِس چھُ واپس یِوان وننہٕ، اے مقام تہٕ مرتبہٕ لبن والیا، چون نیٚچو چھُ وٕنکٮ۪ن پاسہِ ٲخرن رب العالمینس زارٕ پار کران۔ سُہ چھُ ربس منٛگہٕ منٛگ کران، وقل رب ارحمهما كما ربياني صغيرا۔ چون نیٚچو چھُ وٕنکٮ۪ن رب العالمینس منٛگہٕ منٛگ کران، اے میانہِ رۄبا، مےٚ چھے شفیق موج گُزریمٕژ۔ اے میانہِ رب العالمین، مےٚ چھُے مول گُزریومُت۔ اے میانہِ رب العالمین، مےٚ چھُے بوے گُزریومُت۔ سُہ چھُ زارٕ پار کران رب العالمینس۔ یِہوے چھُ سبب چانٮ۪ن درجاتن چھُ بُلندی کران رب العالمین۔ مسلمانو، زارٕ پار کرنٕچ راتھ، منٛگہٕ منٛگ کرنٕچ راتھ، رب العالمینس سۭتۍ پنُن رشتہٕ مضبوٗط کرنٕچ راتھ۔ اور عبداللہ ابن عمر فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، شخص آو در خدمت رسول کریم صلی اللہ علیہ وسلم، أمۍ سٕے ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، إني أصبت ذنبا عظيما۔ دوٚپُن، بہٕ حض چھُس آمُت چٲنِس خدمتس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض چھُ سوال چٲنِس خدمتس اندر، إني أصبت ذنبا عظيما۔ مےٚ حض گوٚو گۄناہ سرزد یا رسول اللہ صلی اللہ علیہ وسلم، فهل لي من توبة؟ وۄنۍ حض چھُس آمُت چٲنِس خدمتس اندر، مےٚ وَن تہٕ مےٚ کِتھ کٔنۍ کَرِ معاف رب العالمین، مےٚ کِتھ کٔنۍ دی معٲفی رب العالمین، مےٚ کِتھ کٔنۍ دی نجات رب العالمین۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، نہ حض مےٚ وَن تہٕ مےٚ کِتھ کٔنۍ کَرِ مغفرت رب العالمین، نہ حض مےٚ کِتھ کٔنۍ دی معٲفی رب العالمین۔ یہِ کوٚر سٲیلن سوال اور جواب مونٛگُس رسول کریم صلی اللہ علیہ وسلمن۔ فرمونس، قال هل لك من أم؟ اے سوال کرن والیا، گۄناہس مغفرت ژھانڈن والیا، مےٚ وَن تہٕ موج چھیا زندٕ؟ یہِ لوٚگ واپس دوٚپُن جواب دِنہِ، دوٚپُن، قال لا، موج حض گُزریمٕژ یا رسول اللہ صلی اللہ علیہ وسلم۔ آے کۭتیاہ آسن اسہِ منٛز تِم یِمو از تمنا آسہِ کوٚرمُت، ییٚلہِ جامع اہل حدیث شیر باغس کُن آسٮ۪کھ ہیوٚتمُت پنُن رۄخ کرُن، کچنس منٛز آسٮ۪کھ دِژمٕژ نظر، واے ماجہِ سۭتۍ کرہا ملاقات، واے مٲلِس سۭتۍ کرہا ملاقات، لیکن نہ اوس مول کچنس اندر، نہ ٲس موج کچنس اندر، تِم ٲسۍ دۄشوے قبرستانٕچ زیٖنت بنیمٕتۍ۔ یہِ چھُ انسان بنان قدردان تیٚلہِ، ییٚلہِ یِم دُنیا منٛز چھِ نیران۔ لیکن یور یِنہٕ والیو، ییٚتہِ رب العالمینس پننٮ۪ن ہمن تہٕ غمن منٛگِو نجات، تتہِ یِن مول موج گژھِوٕ مٔشِتھ، تتہِ کٔرۍزیو زارٕ پار رب العالمینس، وقل رب ارحمهما كما ربياني صغيرا۔ مسلمانو، أمۍ کوٚر سوال، ہتہٕ حض میٲنِس گۄناہس کِتھ کٔنۍ کرِ مغفرت رب العالمین؟ رسول اکرمن فرموو صلی اللہ علیہ وسلمن، ما چھیا زندٕ؟ دوٚپُن، ماس حض گُزریمٕژ یا رسول اللہ صلی اللہ علیہ وسلم، موج حض گُزریمٕژ۔ فرمویس، قال وهل لك من خالة؟ ما چھیا زندٕ؟ دوٚپُن، قال نعم۔ وٕچھِو، کٕمو چیٖزو تہٕ کٕمو وَتو چھُ مغفرت کران رب العالمین۔ عیٖد چھِ نزدیٖک، عیٖد چھِ قریٖب۔ اگر عرفٕکۍ دۄہ شامن نیٚچوِس تہٕ مٲلِس کُنہِ کلرس پٮ۪ٹھ، پلو اننہٕ کِس کلرس پٮ۪ٹھ گژھِ اختلاف، نیٚچو روٗش، نیٚچو روٗش۔ یہِ چھُنہٕ مانان عرفٕکۍ دۄہ شامن بتَے کھیوٚن۔ موج چھِ کران فون ماسہِ، ماجہِ، پۄپھِ، پِترس، مامس، اللہ بچٲیِن، عیٖد گٔژھ نہٕ پٔنٛدۍ نیرٕنۍ۔ گوٚبُر روٗش۔ مول چھُس پریشان، بیٚنہِ چھَس پریشان، عیال چھُ سورُے پریشان، پۄپھٕ چھِ پریشان، ماسہٕ چھِ پریشان۔ کپُر اننس پٮ۪ٹھ چھُ رنگُک اختلاف گوٚمُت۔ لیکن یور یِنہٕ والیو، عیٖد چھو نزدیٖک۔ اگر یِہوے روشہِ یتیٖم، اگر یتیٖم روشہِ، یہِ کٔمِس روشہِ؟ یتیٖم تہِ روشہِ، روشہِ کٔمِس؟ یتیٖمس تہِ گوٚو شوق روشنُک، لیکن ییٚلہِ یِم روشن ٲسۍ در وقت محمد رسول اللہ، یِم یتیٖم ٲسۍ روشن نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس مبارک وقتس اندر، کیازِ یِمن اوس پاے منناون وول چھُ رسول کریم۔ یتیٖم ٲسۍ دپان، ییٚلہِ أسۍ روشو، اسہِ چھُ ژھانڈان، اسہِ مننایہِ رسول اکرم صلی اللہ علیہ وسلم۔ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ چھُ تۄہہِ بوٗزمُت، کیازِ یتھ شبس اندر اگر اسہِ سلفیہ فاؤنڈیشن مٔشِتھ گژھِ، عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ عیٖد نماز پرناونہٕ خٲطرٕ نیران حضرت رسول کریم صلی اللہ علیہ وسلم، اتہِ وٕچھِکھ شُرۍ گِنٛدان، یِم وٕچھِکھ بول بوش کران، لیکن اکھ گوٚبُر وٕچھُکھ اند کُن بِہِتھ۔ أمِس گوٚبرس گوٚو نزدیٖک رسول کریم صلی اللہ علیہ وسلم۔ اے میانہِ گوٚبرا، ازے چھُ خوشی ہُنٛد پیغام، ازے عیٖد چھِ، ازے خوشی مناوان سٲری گوٚبُر، سٲری شُرے گِنٛدان، سٲری بول بوشس اندر محو۔ میانہِ گوٚبرا، ژٕ کیازِ چھُکھ مغموم؟ دوٚپُن، بہٕ حض چھُس مغموم امہِ موٗجوٗب یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض چھُے منناون وول کانٛہہ، بہٕ حض چھُس یتیٖم یا رسول اللہ صلی اللہ علیہ وسلم۔ یتیٖم چھُ اند کُن بِہِتھ، یہِ چھُ تنہا بِہِتھ۔ یہِ یتیٖم چھُ از تہِ ماجہِ سوال کران، امی جان، ہمسایو أنۍ پلو، ہمسایہِ سٕنٛدۍ مٲلۍ أنۍ پننِس نیٚچوِس پلو 4000، 5000۔ اے امی جان، اسہِ آسہِ ہا عیٖز دۄہ ناٹہِ پھوٚل مُقدرس۔ امی جان، بہٕ لاگہ عیٖز دۄہ نٔوۍ پلو۔ موج چھس ونان، گوٚبرو، ژٕ مو بامبر، اللہ تعالیٰ ہن چھِ وتھ کٔڑمٕژ۔ وٕنکٮ۪ن حض چھِ واریاہ کٲم کرن وٲلۍ یتیٖمن ہٕنٛدِ خٲطرٕ۔ گوٚبرو، ژٕ مو بامبر، سلفیہ فاؤنڈیشن آسہِ چانہِ کھٮ۪ن چٮ۪نُک کران اہتمام، سلفیہ فاؤنڈیشن آسہِ چانہِ لباسُک کران اہتمام۔ سلفیہ سادن والیو، سلفیس مدد کرن والیو، سلفیس زکوٰۃ دِنہٕ والیو، یہِ پرٛژھِو تِمن ماجن، یِمن ماجن یتیٖم چھِ سوال کران، موجہِ پگاہ چھِ عیٖد، أسۍ تہِ مناوو خوشی، موجہِ پگاہ چھِ عیٖد، بہٕ تہِ لاگہ نوٚو لباس۔ موج چھس کھۄر ٹھِکرٲیِتھ ونان، گوٚبرو بامبر مہٕ، چانہِ کھٮ۪ن چٮ۪نُک گوٚو انتظام، چانہِ لباسُک گوٚو انتظام۔ یہِ گوٚبُر چھُ ودان، یہِ چھُ تنہٲیی اندر بِہِتھ۔ شُرۍ چھِ خوشی مناوان، لیکن یہِ گوٚبُر چھُ ودان، أمِس چھُ چشمو اوٚش وسان۔ لیکن سوال کوٚرُس محمد عربی صلی اللہ علیہ وسلمن، اے گوٚبرا، ژٕ کیازِ مغموم حالتس اندر؟ دوٚپُن، بہٕ چھُس مغموم، بہٕ گوس یتیٖمی، گوٚرُس مجبوٗر۔ مےٚ نہ حض چھُے مول یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس مٲلِس بہٕ کرٕ ہا مطالبہٕ، ییٚمِس مٲلِس بہٕ کرٕ ہا سوال، ییٚمِس مٲلِس بہٕ روشہٕ ہا۔ مےٚ نہ حض چھُے کٕہٕنۍ در دِل یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن یہِ بوزن وول چھُ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر آمُت، اکہِ سایڈٕ چھُ یتیٖم ودان، بیٚیہِ سایڈٕ چھُ چشمانہِ مبارکو اوٚش وسان رسول کریم صلی اللہ علیہ وسلمس۔ یتیٖم گوٚبرا، عیٖد چھِ خوشی، چون ودُن کرِ نہٕ برداشت محمد رسول اللہ۔ چون ودُن کرٕ نہٕ بہٕ برداشت۔ یتیٖم گوٚبرو، یتیٖم گوٚبرو، وَلہٕ کر سودا حضرت رسول کریمس سۭتۍ صلی اللہ علیہ وسلمس سۭتۍ۔ یتیٖم گوٚبرو، وَلہٕ کر سودا نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ۔ یتیٖم اوس چالاک، دوٚپُن، وَن حض سودا کیٛاہ چھُ یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپنس، گوٚبرو، سودا چھُ، انا ابوک و عائشۃ امک، بہٕ گوسی مول، عائشہ گٔیی موج۔ سودا چھُ یا قبوٗل؟ یتیٖمن ییٚلہِ بوٗز، أمِس ژٔج خوشی سان کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، یی چھُم ضروٗرت یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یتھ رٲژ اندر جنت، جنتُک سودا، امہِ خٲطرٕ نسخہٕ دیُتمُت اسلامن، امہِ خٲطرٕ نسخہٕ دیُتمُت پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلمن۔ مبارک تِمن باین، یِہنٛز بیٚنہِ پردٕ کٔرِتھ جامع اہل حدیث شیر باغس اندر واژٕ قیام کرنہٕ خٲطرٕ۔ مبارک تِمن خاندارن، یِمن دیندار گرواجنہِ، مبارک تِمن ماجن، یِم ماجہِ دیندار ماجہِ۔ لیکن واریاہ ماجہِ چھِ گرن اندر، یِم ماجہِ بیمار، ییٚلہِ اولاد درایکھ، گوٚبرا کوٚت گژھکھ؟ امی جان، آز چھُ دوٚیِم شب۔ گوٚبرا، یہِ نا موج گژھی مٔشِتھ، یہِ نا مول گژھی مٔشِتھ۔ اے میانہِ رۄب، یِم مےٚ سان واریاہ بیمار چھِ، پروردگارا بیمارن بخش شفا۔ رۄبا شفایہِ کامل کر عطا، شفایہِ عاجل کر عطا۔ رب العالمین ہر بون ییٚمِس حاجت تٔمِس روا۔ رۄبا أزۍ کر روا۔ رۄبا بڑِ پایہِ چھِ منگان سانٮ۪ن گۄنہن مغفرت۔ رۄبا أزۍ کر مغفرت۔ رۄبا وُنۍ کر مغفرت۔ رۄبا گرٕ واتنہٕ برونٛہٕے کر مغفرت۔ گرٕ واتنہٕ برونٛہٕے کر مغفرت۔ ابن ماجہ، کتاب الادبس اندر حدیث مبارک۔ راوی چھُ عقبہ بن عامر رضی اللہ تعالیٰ عنہ۔ فرماوان، قال سمعت رسول الله صلى الله عليه وسلم يقول: من كان له ثلاث بنات۔ فرمووُکھ، ییٚمِس میٲنِس اُمتیَس ترٛےٚ کورِ سوزٕ پروردگارن، یُس ترٛٮ۪ن کورٮ۪ن ہُنٛد مول، پروردگارا کورِ مالٮ۪ن کر یٲری، رۄبا گوٚبرٕ مالٮ۪ن کر یٲری، رب العالمین کورِ مالٮ۪ن کر ستر پوشی، رۄبا کورِ مالٮ۪ن کر پردٕ پوشی۔ فرماوان رسول کریم صلی اللہ علیہ وسلم، ییٚمِس میٲنِس اُمتیَس ترٛےٚ کورِ سوزٕ پروردگارن، یُس ترٛٮ۪ن کورٮ۪ن ہُنٛد مول۔ فرماوان رسول کریم صلی اللہ علیہ وسلم، فصبر علیہن وأطعمہن وسقاہن وکساہن من جدتہ۔ أمۍ کورِ مٲلۍ کوٚر کورٮ۪ن سۭتۍ رُت سلوک۔ ییٚلہِ کوٗر ٲسٕس یِوان برٛونٛہہ کُن، مول اوس ڈٮ۪کہٕ مٕژرٲوِتھ کورِ سۭتۍ کتھ کران، یہِ اوس تمیٖز سان کتھ کران، یہِ اوس رٕتہِ انداز کتھ کران۔ أمۍ کٔر أمِس پرورش، أمۍ کٔر أمِس تربیت، أمۍ اوٚن کورِ رُت لباس، کورِ کھیاین تہٕ چاین۔ ترٛٮ۪ن کورٮ۪ن ہُنٛد تذکر کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ ییٚمِس ترٛےٚ کورِ سوز پروردگار، یِمن کورٮ۪ن کٔرٕن تربیت، لباس اوٚننکھ، کھیاین تہٕ چاین، شرارت کھٔژٕس نہٕ۔ فرماوان رسول کریم صلی اللہ علیہ وسلم، کورِ مالیو انعام دی رب العالمین، کن لہ حجابا من النار یوم القیامہ۔ کورِ مالیو یِمے کورِ بننہِ ٹھوٚر جہنمس۔ یہِ فرموو حضرت رسول کریمن صلی اللہ علیہ وسلمن، ییٚمِس ترٛےٚ کورِ آسن، یِمن کٔرٕن تربیت، یِمن کٔرٕن تعلیٖم و تربیت، یِم کھیاین تہٕ چاین، یِمن سۭتۍ کوٚرُن رٕژر، یِمن اوٚنُن لباس، یِمن سۭتۍ کوٚرُن رٕتۍ پٲٹھۍ کلام۔ فرموو رسول اللہ صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، یِم کورِ ہا بننی پگاہ جہنمس ٹھوٚر۔ یہِ فرموو نبی رحمتن صلی اللہ علیہ وسلمن۔ اور امہِ پتہٕ فرمووُکھ باین متعلق۔ امہِ پتہٕ فرمووُکھ باین متعلق۔ فرمووُکھ، من کانت لہ اختان فاحسن صحبتہما۔ ییٚمِس اُمتیَس زٕ بیٚنہِ سوزٕ پروردگارن، ییٚمِس بٲیِس زٕ بیٚنہِ سوزٕ رب العالمینن، اور یِمن بیٚنٮ۪ن سۭتۍ کوٚرُن رُت سلوک، یِمن سۭتۍ اوس فونس پٮ۪ٹھ صلاح الگ، یِمن اوس خبر گیری کران، یِمن اوس پرٛژھنہٕ خٲطرٕ گژھان تیار۔ باین تہٕ بیٚنٮ۪ن ہُنٛد رشتہٕ۔ جامع اہل حدیث شیر باغس یُن گوٚو مبارک، قیام اللیل کرُن گوٚو مبارک، لیکن اگر بیٚنہِ کٔر شکایت، مولوی صٲب، أمِس حظ بٲیِس حظ گوٚو رٮ۪تھ سون گرٕ یِنسٕے، أمِس حظ گٔے زٕ رٮ۪تھ مےٚ سۭتۍ کلام کرنسٕے، یہِ حظ ییٚلہِ بہٕ یپٲرۍ چھُس وتہِ پکان، یہِ حظ میون بوے وتھ ڈالان، یہِ نہ حظ مےٚ سۭتۍ کلام کران۔ لیکن فرموو رسول کریمن صلی اللہ علیہ وسلمن، ییٚمِس زٕ بیٚنہِ آسن، پتہٕ کرِ یِمن سۭتۍ رُت کلام، پتہٕ کرِ یِمن سۭتۍ میچھر، پتہٕ کرِ یِمن سۭتۍ وۄتھٕ بیٹھ، پتہٕ آسہِ یِمن پرٛژھ غٲر تھاوان۔ بہٕ چھُس ہمیشہِ یہِ ونان، ییٚلہِ یِمن بیٚنٮ۪ن رۄخصتی گژھن، پتہٕ تِمن تمہ آسان، واے کرِ نا بوے فون۔ پتہٕ آسان یِم بیٚنہِ انتظار کران، ییٚلہِ فونس رِنٛگ گژھان، دپان شاید پیٚیس بٲیِس یاد۔ لیکن أمِس بٲیِس نہٕ، یہِ نہٕ ٹس سے مس تہِ گژھان۔ پتہٕ أمِس اکھ آش تہٕ اُمید آسان، ییٚلہِ شوالُک ژٔنٛدٕر نیران، امہِ ساتہٕ چھِ أمِس آش پٲدٕ گژھان، اُمید پٲدٕ گژھان۔ دپان ابا جان اوسُم پرٛژھان، سُہ درٛاو دُنیا منٛز۔ مول اوسُم پرٛژھان، سُہ درٛاو دُنیا منٛز۔ وۄنۍ چھُ بوے، شاید ما پیٚمس بہٕ آز یاد۔ یہِ آسان کران شوالُک ژٔنٛدٕر وٕچھِتھ اندرٕ نٮ۪بر، نٮ۪برٕ اندر۔ ییٚلہِ أمِس خاندار کران سوال، زوجا، ازے خوشی ہُنٛد وقت، ژٕ کیازِ اندرٕ کران نٮ۪بر، نٮ۪برٕ کران اندر؟ أمۍ سُنٛد جواب چھُنہٕ کِہیٖنۍ آسان۔ یہِ چھِ آسان أنٛدٕرۍ دم پھٔٹۍ گٔمٕژ، یہِ نہٕ خاندارس تہِ پنُن راز باوان۔ لیکن پتہٕ چھِ یہِ مجبوٗر گژھان۔ اور ییٚلہِ سرِ پٮ۪ٹھ سہلاب گژھان، پتہٕ چھُ أمِس چشمہٕ اوش وسان، خاندارس ونان دبی آوازِ منٛز، دپان چھس، بہٕ گویس آز بٲیِس تہِ مٔشِتھ۔ شوالُک ژٔنٛدٕر درٛایاو، مےٚ ٲس آش تہٕ اُمید، آز رٮ۪تھ زٕ رٮ۪تھ گژھنہٕ پتہٕ، آز کرِ ضروٗر فون مےٚ بوے، لیکن آز تہِ گوٚو نہٕ میٲنِس بٲیِس گوارٕ مےٚ فون کرنہٕ خٲطرٕ۔ مسلمانو، رشتہٕ چھُ تقاضہٕ کران یی۔ شبس اندر یُن، یِہوٚے تربیت، یِمے چیٖز گژھن اسہِ حٲصِل گژھٕنۍ۔ اور مسلمانس چھِ أتھۍ اندر کامیٲبی تہٕ کامرٲنی۔ یور یِنہٕ والیو، شب مبارک، لیکن یِم چیٖز چھِ، یِم چھِ ٹھوٚر بنان جہنمس، اور یہِ چھُ جنتُک پیغام۔ اور حدیث مبارک چھُ، یُس مےٚ واریاہ لٹہِ چھُ ووٚنمُت، آز تہِ ونہٕ، یہِ چھُ مسلمس اندر حدیث قدسی۔ حدیث قدسیس اندر رۄب کران اسہِ آلو، یا عبادی۔ جامع اہل حدیث شیر باغس اندر یِنہٕ والیو، رب العالمین چھُ آلو کران، یا عبادی، یِم حظ چھِ آمٕتۍ، یِم چھِ میٲنۍ بندٕ، یِم حظ چھِ آمٕتۍ دوٗر دراز بستیو پٮ۪ٹھ، یِمو حظ چھُ پنُن مکان تروومُت، یِمو حظ تروو آرام پنُن، یِم حظ چھِ لۄکٕٹۍ لۄکٕٹۍ نوجوان۔ کیازِ جوانی چھِ دیوانگی، جوانی اندر چھُ آرامس مزٕ یِوان۔ لیکن یِمو جوانو حظ تروومُت پنُن آرام، یِمو حظ تروو پنُن بستر، یِمو حظ تروو پنٕنۍ بستی۔ یِم چھِ آمٕتۍ دوٗر دراز بستیو پٮ۪ٹھ میٲنِس گرس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن یِم سٲری چھِ میٲنۍ بندٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یا عبادی، یِم حظ چھِ میٲنۍ بندٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ انکم تخطئون باللیل والنہار۔ یِمن حظ چھِ پننٮ۪ن گۄناہن کُن نظر۔ یِمن حظ چھِ واریاہ گۄناہ گٔمٕتۍ۔ یِمن حظ چھِ راتس تہِ گۄناہ گژھان۔ یِمن حظ چھِ دۄہس تہِ گۄناہ گژھان۔ یِم چھِ آمٕتۍ مندش مندش میٲنِس گرس اندر۔ یِم چھِ آمٕتۍ مندش مندش میٲنِس دربارس اندر۔ یِمو حظ چھِ گۄناہن ہٕنٛدۍ انبار أنۍمٕتۍ پانس سۭتۍ، یا رسول اللہ۔ یِمو چھُ آز تہیہ کوٚرمُت، یِمو چھُ آز ارادٕ کوٚرمُت، یِمو چھُ آز مستحکم پروگرام بنوومُت، یِمو چھُ پنٕنۍ گۄناہ سۭتۍ تُلمٕتۍ۔ یِم گۄناہ گار حظ چھِ میٲنِس گرس اندر آمٕتۍ۔ پاسِ ٲخرن، رٲژ ہٕنٛدِس ٲخری وقتس اندر، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ گوٚو بندٕ چھِ یِم میٲنۍ۔ بہٕ نہ حظ دِمے یِمن دکہٕ، یا رسول اللہ۔ ادٕ چھُ گۄناہ آسمانس برابر، زمین چھُ سورُے پوٗرٕ یِہنٛدیو گۄناہو سۭتۍ، لیکن یِمن چھُنہٕ حظ اعتراف، یِم چھِنہٕ حظ آمٕتۍ سرنڈر کرنہِ، یِم چھِنہٕ حظ آمٕتۍ معٲفی منٛگنہِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، انکم تخطئون باللیل والنہار۔ یِم حظ چھِ میٲنۍ بندٕ، لیکن چھِ گۄناہ گار، یا رسول اللہ صلی اللہ علیہ وسلم۔ واز پرن والیا، ون یِمن گۄناہ گارن۔ واز پرن والیا، پانس تہٕ بیٚیہِ ون سامعیٖنن، دپُکھ رب العالمین چھُ ونناوان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، ون حض یِمن گۄناہ گارن، دپُکھ وٕنکٮ۪ن چھُ پاسہِ ٲخٕر، ون حض یِمن گۄناہ گارن، دپُکھ آسمانہِ اولس پٮ۪ٹھ چھُ رب العالمین، ون حض یِمن گۄناہ گارن، کۭتیاہ گۄناہ چھِو سۭتۍ، ون حض یِمن یِنہٕ والٮ۪ن، تُہۍ چھِوا کورِ مٲلۍ؟ ون حض یِمن یِنہٕ والٮ۪ن، تُہۍ چھِوا قرض دار؟ ون حض یِمن یور یِنہٕ والٮ۪ن، تُہۍ چھِوا بیمار؟ ون حض یِمن یور یِنہٕ والٮ۪ن، تُہۍ چھِوا بے روزگار؟ ون حض یور یِنہٕ والٮ۪ن، تُہۍ چھِو نا کارٕبار صحیح چلان؟ ون حض یِمن میانٮ۪ن کم ہمت گٔمتٮ۪ن بندن یا رسول اللہ۔ یِم حض چھِ گۄناہو سۭتۍ کمزور گٔمٕتۍ۔ وۄنۍ گوٚو اعتراف چھُکھ، گۄناہ بنیووُے یِمن سبب، یِم نہ حض شۄنٛگۍ یا رسول اللہ۔ یِمن نہ حض آم آرام، یِمو حض ترٛووُم پنُن بستر، یِمن حض ترٛووُم پنُن عیال، کٲنٛسہِ حض تھوٚو گرس قُلُف تہِ یا رسول اللہ۔ ییٚمِس نہٕ عیالس اندر گُنجٲیش ٲس، تِم حض سٲری آمٕتۍ پنٕنۍ پنٕنۍ حاجات ہٮ۪تھ، مٲلِس الگ حاجات، کورِ الگ حاجت، نیٚچوِس الگ حاجت، یِم حض چھِم الگ الگ حاجات ہٮ۪تھ آمٕتۍ۔ لیکن میٲنِس گرس اندر، میٲنِس درس پٮ۪ٹھ، یا رسول اللہ صلی اللہ علیہ وسلم، دِ حض یِمن گۄناہ گارن ہمت۔ یِن حض یِم کم ہمت گژھنم، یِن حض یِم کمزور گژھنم، یِمن گۄناہ گارن دِم حض ہمت یا رسول اللہ صلی اللہ علیہ وسلم۔ ہمت کیٛاہ دیہکھ؟ دپُکھ، فاستغفرونی۔ تا گۄناہ گارو، لاگو نٲنٛگٕڑ رب العالمینس، کرو زارٕ پار رب العالمینس، تراو پنٕنۍ فایل رب العالمینس برونٛہہ کن۔ دپُس، عرشہِ والہِ آگہٕ، بہٕ چھُس آسان گرِ، گرِکٮ۪ن بٲژن سۭتۍ کتھٕ کرنہِ۔ آز کوٚر مےٚ منقطع تِمن سۭتۍ ملاقات کرُن۔ آز آس بہٕ ژےٚ سۭتۍ ملاقات کرنہِ۔ عرشہِ والہِ آگو، أسۍ آیہِ آز ژےٚ سۭتۍ کتھٕ کرنہِ۔ عرشہِ والہِ آگہٕ، أسۍ آیہِ آز ژےٚ پنٕنۍ حالات باونہِ۔ أسۍ آیہِ ژےٚ آز پنٕنۍ مشکلات باونہِ۔ مسلمانو، أسۍ چھِ زانان، دۄہ چھُ یِنہٕ وول، ییٚلہِ رۄب سٕنٛز عدالت آسہِ۔ یہِ وُنِندُر ییٖوٕ تۄہہِ بکار تَمہِ دۄہ، یہِ قیام اللیل ییٖوٕ تۄہہِ بکار تَمہِ دۄہ، ییٚلہِ رۄب سٕنٛز آسہِ عدالت، نہ آسہِ وکیٖل، نہ آسہِ گواہ، نہ آسن دلائل۔ عدالت آسہِ رۄب سٕنٛز، نہ آسہِ وکیٖل، نہ آسن گواہ، نہ آسن دلائل۔ لیکن اعلان آسہِ گژھان، وامتازوا الیوم ایھا المجرمون، وامتازوا الیوم ایھا المجرمون۔ چون وُنِندُر آسہِ تَمہِ دۄہ، اَتھ دِیہِ ژےٚ تَمہِ دۄہ معاوضہٕ رب العالمین، اجر رب العالمین۔ ییٚمہِ دۄہ اعلان گژھِ، ؤلِو گژھِو آز الگ۔ یِم چھِم تِم خانہٕ مٲلۍ، یِمو پَنُن آرام اوس دُنیاہَس اندر ترٛاومُت، یِم ٲسِم رٲژن آرام ترٛٲوِتھ عبادت کران، یِم ٲسِم شبِ بیدار، یِم ٲسِم منگن وٲلۍ، یِم ٲسۍ زارٕ پار کرن وٲلۍ۔ مسلمانو، فرماوان محمد عربی صلی اللہ علیہ وسلم، رب العالمینن ووٚنُن، ون حض یِمن گۄناہ گار اُمتین، ون حض یِمن میانٮ۪ن گۄناہ گار بندن، گۄناہ گارو، کۭتیاہ چھی گۄناہ، لیکن یہِ راتھ چھِ قۭمتی راتھ، یہِ راتھ چھِ مۄلُل راتھ۔ رۄب چھُے ونان، ژٕ بن منگن وول، فاستغفرونی، ژٕ بن منگن وول، فاستغفرونی۔ رب العالمین چھُے وعدٕ کران، مسلمُک حدیث مبارک، رۄب چھُے وعدٕ دِوان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ژٕ واپس نیرکھ صُبحن فجر پرنہٕ برونٛہہ، حدیث مبارکٕکۍ الفاظ چھِ، اتہِ چھِنہٕ فجرٕکۍ لفظ، لیکن رۄب چھُ ونان، فاستغفرونی، چانہِ منگنٕچ چھِ تٲڑ، ییٚلہِ ژٕ واپس نیرکھ، اغفر لکم، مےٚ آسی ژےٚ مغفرت کوٚرمُت۔ یُتھ بوٚڑ انعام و اکرام۔ لیکن شرط چھُ منگُن، زارٕ پار کرُن رب العالمینس، ناد لایُن رب العالمینس، منگ منگ کرُن رب العالمینس۔ چھِ آمٕتۍ ڈیڈِ تل مسکین علی لا، گدائے بے نوا بے وسیلہ۔ نجات چھم نہٕ کانٛہہ صورت جلیلہ، مگر حسبنا اللہ ثم وکیلا۔ زارٕ پار کرُن رب العالمین۔ اور قرآن مجید چھُ تی پاور یاد۔ رب العالمین پاوان قرآن مجیدس اندر یاد، ونان، وذا النون إذ ذهب مغاضبا فظن أن لن نقدر عليه فنادى في الظلمات۔ پٲیِو یاد حضرت یونس علیہ الصلوۃ والسلام۔ حضرت یونس علیہ الصلوۃ والسلام ییٚلہِ انہِ گٹن اندر ہٮ۪نہٕ آو، ییٚلہِ انہِ گٹن اندر ہٮ۪نہٕ آو، رٲژ سٕنزن انہِ گٹن اندر۔ علماء کرام چھِ فرماوان، حضرت یونس علیہ الصلوۃ والسلامس آسہٕ ترٛےٚ انہِ گٹہٕ۔ اکھ ٲسٕس رٲژ ہٕنٛز انہِ گٔٹ، یۄس اسہِ تہِ چھِ۔ بیٚیہِ ٲسٕس گاڈِ ہٕنٛدِ شِکمٕچ انہِ گٔٹ، بیٚیہِ ٲسٕس آبٕچ انہِ گٔٹ۔ یِمن ترٛٮ۪ن انہِ گٹن منٛز کوٚرُن آلو رب العالمینس۔ لیکن ألۍ گٔے ژٕ تہٕ بہٕ نظر دِوان، اسہِ چھِ چورٕ صرف انہِ گٹہٕ نظرِ گژھان۔ مسلمانو، حضرت یونس علیہ الصلوۃ والسلام یتھ انہِ گٹن اندر ناد دِوان رب العالمینس، أن لا إله إلا أنت سبحانك إني كنت من الظالمين۔ رٲژ ہٕنٛدِ انہِ گٹہِ منٛز زارٕ پار کران حضرت یونس علیہ الصلوۃ والسلام رب العالمینس، ناد دِوان رب العالمینس حضرت یونس علیہ الصلوۃ والسلام۔ اور مسلمانو، ییٚلہِ أسۍ تہِ بنو ناد دِنہٕ وٲلۍ، زارٕ پار کرن وٲلۍ رب العالمینس، یِتھ کٔنۍ حضرت یونس علیہ الصلوۃ والسلام گاڈِ ہٕنٛدِ شِکمہٕ منٛز آزاد کوٚر رب العالمینن، ناد دیُتُن رب العالمینس، آلو کوٚرُن رب العالمینس۔ آلو کیٛاہ اوس؟ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ ناد دِنٕچ ٲس تٲڑ، آلو کرنٕچ ٲس تٲڑ۔ یتھ شبس اندر قیام اللیل پرُن مبارک، لیکن اگر اوٚڑ گھنٹہٕ رب العالمین سٕنٛدِ بارگاہہِ اندر زارٕ پار کرو رب العالمینس، حضرت یونس علیہ الصلوۃ والسلام اعتراف کرن، اے میانہِ رۄبا، ژےٚ ورٲے چھُم نہٕ کانٛہہ معبوٗد، ژٕ چھُکھ منزہ تہٕ پاک۔ قصوٗروار چھُ حضرت یونس علیہ الصلوۃ والسلام۔ تہنٛدِ منٛگنٕچ ٲس تٲڑ۔ رب العالمینن ووٚنُس، فاستجبنا له ونجيناه من الغم۔ اے منٛگن والیا، چانہِ منٛگنٕچ ٲس تٲڑ۔ ژٕ بنیوکھ منٛگن وول، مےٚ کوٚرُکھ آزاد ہمو تہٕ غمو نِش۔ اور امہِ پتہٕ چھُ ہمت دِوان اسہِ رب العالمین، امہِ پتہٕ چھُ اسہِ باوان رب العالمین، وكذلك ننجي المؤمنين۔ اے مومنو، ییٚلہِ تُہۍ تہِ بٔنِو منٛگن وٲلۍ، یِتھ کٔنۍ ہمو تہٕ غمو نِش، یِتھ کٔنۍ پریشٲنی نِش، یِتھ کٔنۍ آزاد کوٚرُم حضرت یونس علیہ الصلوۃ والسلام، یِتھے کٔنۍ کرہو تُہۍ تہِ آزاد۔ پروردگارس سانٮ۪ن گۄناہن مغفرت، رۄبا أزۍ کر مغفرت، رۄبا أزۍ کر مغفرت، رۄبا وُنۍ کر مغفرت، رۄبا بیمارن بخش شفا، رۄبا حٲضِر بیمارن شفا، غٲیب بیمارن شفا، مستورات بیمارن شفا۔ پروردگارا، ماہِ رمضان چھُ اختتٲمی مراحلن اندر۔ پروردگارا، أسۍ چھِ زارٕ پار کران، سون صیام کر قبول، رۄبا سون قیام کر قبول، رۄبا سانٮ۪ن گۄناہن کر مغفرت، سٲنۍ جٲیز حاجات کر روا، رۄبا سٲنۍ مشکل کر حل، سانٮ۪ن بیمارن شفا، حٲضِر بیمارن شفا۔ پروردگارا، کورِ مالٮ۪ن کر یٲری، رۄبا گوٚبرٕ مالٮ۪ن کر یٲری، رۄبا گوٚبرٕ مالٮ۪ن کر یٲری، بے روزگارن ساز روزگار، حٲدثاتو نِش نجات، غٲیلاتو نِش نجات۔ ٲخری حدیث مبارک تہٕ پتہٕ کرو دعا۔ حدیث مبارک چھُ ٲخری تۄہہِ بوزُن انشاءاللہ۔ راوی چھُ، یہِ چھُ صحیح مسلمس اندر۔ راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرماوان، أن رسول الله قال: إذا سار أهل الجنة إلى الجنة وسار أهل النار إلى النار۔ جنتی گژھن جنتس، جہنمی گژھن جہنمس۔ پروردگار جہنم نش نجات، پروردگار جہنم نش نجات۔ ربا سانٮ۪ن والدینن نجات، سانٮ۪ن یارن دوستن نجات۔ فرماوان رسول کریم صلی اللہ علیہ وسلم، جنتی گژھن جنتس، جہنمی گژھن جہنمس۔ اور امہِ پتہٕ یی، أتي بالموت حتى يجعل بين الجنة والنار۔ امہِ پتہٕ یی موت اننہٕ جنتس تہٕ جہنمس درمیان۔ امہِ پتہٕ یی موت اننہٕ۔ اسہِ منٛز آسن واریاہ تِم یِمن یہِ ٲخری ماہ رمضان آسہِ۔ اسہِ منٛز آسن واریاہ تِم یِمن یہِ زندگی ہُنٛد ٲخری ماہ رمضان آسہِ۔ نٔیِس رمضانس منٛز ہیٚکن نہٕ ٲسِتھ۔ مسلمانو، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ موت یی جنتس تہٕ جہنمس درمیان اننہٕ۔ ثم يذبح، امہِ پتہٕ یی موت ذبح کرنہٕ۔ وۄنۍ چھُنہٕ موتُک معاملہٕ کینٛہہ، وۄنۍ چھُنہٕ مرنُک معاملہٕ کینٛہہ۔ فرماوان، ثم ينادي مناد يا أهل الجنة، اے جنتیو، اے جنتیو، لا موت، وۄنۍ چھُو نہٕ تۄہہِ مرُن کینٛہہ۔ اور امہِ پتہٕ یی وننہٕ، ويا أهل النار لا موت، جہنم لبن والیو، تۄہہِ تہِ چھُو نہٕ مرُن۔ رسول اکرمن فرمو صلی اللہ علیہ وسلمن، ییٚلہِ جنتی آلو بوزن، تِم گژھن سٮ۪ٹھاہ خۄش، دپن، وۄنۍ چھُنہٕ اسہِ مرُن کینٛہہ، وۄنۍ چھِ أسۍ ہمیشگی جنتس اندر۔ لیکن فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ويزداد أهل النار حزنا إلى حزنهم۔ لیکن ییٚلہِ یِہوٚے آلو بوزن جہنمی، یِم گژھن سٮ۪ٹھاہ پریشان، یِم گژھن پشیمان۔ ییٚلہِ جہنمی آلو بوزن، شوٹھن چھُنہٕ وۄنۍ جہنمس اندر مرُن کینٛہہ۔ اور أسۍ تہِ کرو رب العالمینس زارٕ پار، رب العالمینس کرو زارٕ پار۔ وٕنکٮ۪ن چھُ ٲخری وقت، عظیم وقت، یعنی رب العالمین سٕنٛدِس دربارس اندر قبولیتُک وقت۔ اور ونن وول ونان دپان، پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی، پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی، ناد لاین خۄدا تلایت باز، ناد لاین خۄدا تلایت باز، ونمہٕ غٲرن پنُن بنُن گُدرون، ونمہٕ غٲرن پنُن بنُن گُدرون، تِم دِنی صرف پام تلایت باز، تِم دِنی صرف پام تلایت باز۔ چھُے محبت کران پنُن خٲلق، ماجہِ ہٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ تلایت باز۔ رب العالمینس کرو زارٕ پار، اے سانہِ رب العالمین، سانٮ۪ن گۄنہن مغفرت، اے سانہِ رب، سانٮ۪ن گۄنہن مغفرت۔ پروردگارا، أزۍ کر مغفرت۔ رب العالمین، أزۍ کر مغفرت۔ رب العالمین، أسۍ چھِ گۄنہن ہٕنٛدۍ انبار ہٮ۪تھ آمٕتۍ۔ رب العالمین، أسۍ چھِنہٕ غٲرن ونان کینٛہہ، أسۍ چھِنہٕ بیٚیہِ کٲنٛسہِ ونان کینٛہہ۔ حکایتن اندر آمُت، دپان شخصا اوس، أمۍ سٕے گوٚو اتُر، أمۍ سٕے گوٚو غلط۔ امہِ پتہٕ ییٚلہِ بانگ پٔرٕکھ مٔشیٖد اندر، أمۍ کوٚر وضو، پان چھوٚلُن، آو مسجد اندر نماز پرنہِ۔ دپان متوٲلۍ اوس مٔشیٖد ہُنٛد، یہِ اوس سٮ۪ٹھاہ تیز۔ أمۍ کوٚر أمِس مار پیٖٹ، دوٚپنس، "ژٕ کیٛاہ چھُکھ مےٚ لایان؟" دوٚپنس، "ژےٚ وٕنۍ گۄناہ کوٚرُتھ؟" دوٚپنس، "اوا، گۄناہ ہے کوٚرُم، وۄنۍ گوٚو بہٕ آس نہٕ چون گرٕ گۄناہس معٲفی ژھانڈنہِ۔ بہٕ آس معٲفی ژھانڈنہِ در دربارِ حضرت اللہ جل شانہ جل جلالہ۔" اسہِ چھِ واریاہ گۄناہ گٔمٕتۍ، اسہِ چھِ واریاہ گۄناہن ہٕنٛدۍ انبار سۭتۍ، اسہِ چھِ گۄناہن ہٕنٛز بۄہرِ سۭتۍ۔ وۄنۍ گوٚو آمٕتۍ چھُ رۄبہٕ سٕنٛدِس دربارس اندر۔ اسہِ چھِ آش تہٕ اُمید، از کرِ سانٮ۪ن گۄناہن مغفرت پرو۔ اے سانہِ رۄبہٕ، وٕنۍ کر مغفرت، رۄبہٕ أزۍ کر مغفرت، رۄبہٕ أزۍ کر مغفرت۔ رب العالمینا، أسۍ چھِ آمٕتۍ چٲنِس گرس اندر پنٕنۍ حاجات ہٮ۪تھ۔ رۄبہٕ، أسۍ چھِ کورِ مٲلۍ، أسۍ چھِ گوٚبرٕ مٲلۍ، أسۍ چھِ زخمی، أسۍ چھِ قرض دار، أسۍ چھِ بیمار، أسۍ چھِ نرِ موزوٗرۍ، أسۍ چھِ دُکاندار۔ عرشہِ والہِ والہِ اکھ، ییٚلہِ بازرٕچ حالات وٕچھن، کمزور یِوان لبنہٕ۔ وۄنۍ گوٚو کٲنٛسہِ چھُنہٕ ژےٚ ورٲے ونان۔ چٲنِس دربارس اندر رب العالمینس سکوٗن میلان چانہِ دربار۔ ییٚلہِ چانہِ دربار پنٕنۍ اتھٕ چھِ تھوٚد تُلان، ژےٚ چھِ آلو کران، کیازِ ژٕ چھُکھ نہٕ دکہٕ دِوان پننِس بندس۔ ییٚلہِ ژےٚ بندٕ چھُے آلو کران، ژٕ چھُیس نہٕ دکہٕ دِوان، ژٕ چھُیس نہٕ خٲلی واپس کران۔ پروردگارا، یِم جوان چھِ دوٗر دراز بستی پٮ۪ٹھ آمٕتۍ۔ مٲلِس ماجہِ مُبارک، یِتھی جوان، یِم باصلٲحیت نوجوان، مُبارک شیر باغ کِس انتظامیہس، مُبارک سلفیہ فاؤنڈیشنس، یِم ییٚمیُک اہتمام کرن۔ أسۍ چھِو نہٕ تۄہہِ زیادٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ وۄنۍ گوٚو تریشہِ دام، باقٕے ہر کانٛہہ، یہِ اَسہِ تام چھُ آسان، تِژھ فیسلٹی چھِ یِم میسر تھاوان۔ لیکن بہٕ چھُس ہمیشہِ زانان توٚتام مضموٗن اَڑِ لیوٚکھ، یوٚتام نہٕ بہٕ وَنہٕ کہِ ییٚمۍ ادارن، سلفیہ فاؤنڈیشنن، یِم کیٛاہ چھِ کران لُکن سۭتۍ، یِم کیٛاہ چھِ کران غریٖب غُربان سۭتۍ، یِم کیٛاہ چھِ یتیٖمن سۭتۍ کران، یِم کیٛاہ چھِ مۄنڈن تہٕ مسکیٖنن سۭتۍ کران۔ لیکن سلفیہ فاؤنڈیشن چھُ تیٚلہِ یہِ کران، ییٚلہِ تُہۍ ہی سادن وٲلۍ چھِ اَسہِ، ییٚلہِ تُہۍ ہی مدد کرن وٲلۍ چھِ۔ یہِ نہٕ ہتکھ آسِوٕ گژھان، یہِ نہٕ مُشکِل آسِوٕ گژھان، کیازِ مےٚ ووٚن یہِ کتھ آغازس اندر، یتیٖم چھُو پراران، غریٖب چھُو پراران، مۄنڈٕ چھِو پراران، مسکیٖن چھِو پراران، دپان أسۍ کرہاو خوشی سان عیٖد، أسۍ کرہاو خوشی سان عیٖد، لیکن یہِ خوشی ہُنٛد پیغام نیرِ کتہِ؟ یہِ چھُ نیران سلفیہ فاؤنڈیشن پٮ۪ٹھ، یتھ تُہۍ چھِو سادن وٲلۍ۔ اس لیے کٔرۍزیو بھرپوٗر تعاوُن، مدد کٔرۍزیو، رب العالمین سٕنٛدِ رضا خٲطرٕ ٲسۍزیو دِوان۔ رب العالمین کَرِوٕ دُنیا تہِ آباد، رب کَرِوٕ آخرت تہِ آباد۔ رب العالمینس منٛگو، اے سانہِ رب، صیام چھُ اختتٲمی مراحلن اندر، اسہِ تٔج نہٕ یتھ سۭتۍ وفادٲری نِباوٕنۍ کینٛہہ، لیکن سانہِ رب، ژےٚ چھُتھ نا ووٚنمُت قرآنِ مجیدس اندر، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ۔ رب العالمینا، ژٕ چھُکھ نا پننِس رحمتس کُن وٕچھان، ژٕ چھُکھ نا پننِس عظمتس کُن وٕچھان، ژےٚ چھُتھ نا اعلان کوٚرمُت، ان رحمتی سبقت غضبی۔ پروردگارا، اسہِ چھُنہٕ ٹھیلہٕ تمہِ آیہِ کینٛہہ، اسہِ چھِنہٕ اعمال تمہِ آیہِ کینٛہہ، وۄنۍ گوٚو چٲنۍ رحمت چھِ وسیع، چون مغفرت چھُ وسیع۔ پروردگارا، کر اسہِ پننِس رحمتس امیدوار۔ ربا، کر اسہِ پننِس رحمتس امید۔ ربا، کر اسہِ پننِس مغفرتس امیدوار۔ پروردگارا، شُرۍ چھِ آمٕتۍ، نیٚچوۍ چھِ آمٕتۍ، لیکن مول موج چھُ دُنیا منٛز درٛامٕتۍ۔ لیکن آز چھُ اولاد زارٕ پار کران چٲنِس گرس اندر، چٲنِس دربارس اندر۔ ربا، زارٕ پار چھِ کران، مالٮ۪ن کر مغفرت۔ ربا، شفیق ماجن کر مغفرت۔ ربا، باین کر مغفرت۔ رب العالمین، باین کر مغفرت، دوستن کر مغفرت۔ ربا، یِم پٔتمِس شبس اندر ٲسۍ، آز چھِنہٕ، پٔتمِس ؤریس اندر ٲسۍ، آز چھِنہٕ موجود۔ پروردگارا، کرُکھ مغفرت۔ ربا، کرُکھ مغفرت۔ ربا، کرُکھ مغفرت۔ ربا، کرُکھ مغفرت۔ رب العالمین، واریاہ چھِنہ بٮ۪مار، ماجہِ چھِنہ بٮ۪مار، مٲلۍ چھِنہ بٮ۪مار، بٲے چھِنہ بٮ۪مار، ہسپتالن اندر چھِنہ، عید چھِ قریب، لیکن بٮ۪مار کیٛاہ کرِ؟ وۄنۍ اوس بٮ۪مار بٮ۪مار، لیکن یِم أمِس سۭتۍ چھِ، یِم تہِ چھِ مجبوٗر گژھان ہسپتالس اندر عید گُزارنہٕ خٲطرٕ۔ اے بیمارن شفا دِنہٕ والہِ پروردگار، یِمن بیمارن بخش شفا، گرِکٮ۪ن بیمارن بخش شفا، ماجن بخش شفا، مالٮ۪ن بخش شفا۔ رب العالمین، یتھ مجلسس اندر یُس بیمار تس بخش شفا۔ ربا، شفای کامل کر عطا، شفای عاجل کر عطا، شفای کامل کر عطا، شفای عاجل کر عطا۔ پروردگارا، ہمو تہٕ غمو نِش نجات، کورِ مالٮ۪ن کر یٲری، گوٚبرٕ مالٮ۪ن کر یٲری۔ یہِ چھُ دعائے شفا خمیرہ جان، دعائے شفا خلیف امین، دعائے شفا بچوں کے لیے بذریعہ گوہر احمد، دعائے شفا نامعلوم بذریعہ بلال احمد 2000 رۄپیہِ، دعائے شفا عبدالقیوم خان 200 رۄپیہِ، دعائے کامیابی کامران ریاض، یِمو چھُ 200 رۄپیہِ سوٗزمٕتۍ، دعا نامعلوم 300 رۄپیہِ، دعائے حاجت نامعلوم 200 رۄپیہِ، دعائے مغفرت عبدالسلام غنی، دعائے مغفرت محمد رمضان بنڈ، یہِ حضرت محمد رمضان بٹ، منگہال، تہٕ یِمو چھُ 200 رۄپیہِ سوٗزمٕتۍ، عبدالسلام غنی صٲبن 500 رۄپیہِ سوٗزمٕتۍ، چوٗنٛکہِ چندٕچ کٔر مےٚ اپیل۔ اتھ چھِ ونان، یہِ گٔے اخلاصٕچ لیول۔ از ننہِ، کیازِ دیُن گژھِ خداے سٕنٛدِ رضا خٲطرٕ۔ تُہۍ چھِو ہمیشہِ تِم یِم خداے سٕنٛدِ رضا خٲطرٕ چھِ دِوان۔ وۄنۍ گوٚو، ییٚلہِ مولوی کرِ اعلان، پتہٕ ییٚلہِ چندٕ چھُ اصل گژھان، مولوی تہِ چھُ خۄش گژھان۔ أمِس چھُ باسان، کتھِ چھُ اثر، دِنہٕ والٮ۪ن باسیو، أہنٛزِ کتھِ چھُ اثر۔ بیٚیہِ چھُ آسان کُنہِ ساتہٕ عزتُک تہِ پاسہٕ لحاظ تھاوُن۔ کُنہِ ساتہٕ چھُ آسان عزتُک تہِ پاسہٕ لحاظ تھاوُن۔ مولوی چھُ ہشاش بشاش سان اعلان کران سامعیٖنن، أمِس چھُ اُمید آسان، یِم تھاون مےٚ عزت، مےٚ تہِ چھُ اُمید تہٕ آش پاسہِ ٲخرن، تُہۍ تھٲیِو مےٚ عزت، تُہۍ گٔنٛڈِو عزتُک دستار پروردگار، تُہنٛدِس اہل و عیالس گٔنٛڈِ عزتُک دستار پروردگار۔ چونکہ أسۍ چھِ ہمیشہِ یِمن شبن اندر چندٕ کران۔ اکھ گوٚو، یُس تُہۍ زانان چھِو، یُس تُہۍ دۄہس ٲسِو روزدار، تمہِ خٲطرٕ گوٚو جنتُک دروازٕ باب الریان، سُہ تہِ چھُ انشاءاللہ تُہنٛدِ خٲطرٕ یلہٕ۔ لیکن وٕنکٮ۪ن یُس تُہۍ سودا کٔرِو، یہِ گوٚو باب الصدقہ۔ وۄنۍ کٔرِو تُہۍ صدقہٕ، وۄنۍ خرچٲیِو تُہۍ، ترٲیِو تُہۍ جنتس بیٛاکھ دروازٕ، بیٛاکھ اینٹری گژھِ تُہنٛدِ خٲطرٕ یلہٕ انشاءاللہ۔ اس لیے کٔرۍزیو تعاوُن بھرپوٗر، کٕہٕنۍ ہیٚیہِ نہٕ پتھ، سٲری کٔرۍزیو معاونت۔ تُہۍ چھِو کھانہٕ مٲلۍ، تُہۍ چھِو خرچاون وٲلۍ، تُہۍ چھِو دِنہٕ وٲلۍ، ہمیشہِ تھٲینو دِنہٕ والٮ۪ن اندر پروردگار۔ تُہنٛدِس کارٕبارس کٔرِن برکت، تُہنٛدِس تجارتس کٔرِن برکت، تُہنٛدٮ۪ن باغن کٔرِن برکت پروردگار، تُہنٛدِس کارس کٔرِن برکت رب العالمین۔ ہمو تہٕ غمو نِش کٔرِنو آزاد پروردگار، پریشٲنیو نِش کٔرِنو آزاد پروردگار۔ رب العالمین کٔرِن سون دُنیا آباد، رب کٔرِن سون آخرت آباد۔ رب العالمینس منگو، رب العالمین بوزنہٕ پتہٕ عمل کرنُک توفیق۔ ربا زندٕ تھاو ایمانس پٮ۪ٹھ، اسلامس پٮ۪ٹھ، خٲتمہٕ کٔرِتھ اسلامس پٮ۪ٹھ۔ ییٚلہِ دُنیا منٛز نِکھ، یِہوٚے کلمہ تھٲوِزِ در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔